آیا، آیا۔ آیا، آیا۔ آیا، آیا۔ آیا، آیا۔ دوے کیا دو، چِلَے کلا نہ ہو۔ دو دوٗنے چار، کانٛگرِ بٔرۍ تو نار۔ خار، غم، پریشٲنی تہٕ زٔڑۍ آیہِ۔ مُبارک ہو چھُو۔ اَتھو کَے؟ تُہۍ چھُو اوٚنمُت زیُن، مےٚ بوٗز تُہۍ چھُو خانٛدر کیٛاہ تام اَتھ کٔمِس تام۔ چِلَے کلانَس بیٚنہِ خانٛدر۔ چھُ مُنڈی ہوت أنۍ مٕتۍ نٔو۔ مُنڈی ہوت نہ، یِمو چھُ زیُن پھلدار۔ نا، تِم ٲسۍ پلسرس پٮ۪ٹھ زٕے۔ یہِ ژوٚلُے نو کنن، وُنہِ کنن ژوٚلُے نو زرٮ۪ن۔ کیٛاہ بوزنٕے چھُکھ نو؟ علاج کرنس وُنہِ چھُکھ لۄکُٹ۔ میانہِ خۄدایا، دِتہٕ نظر، ژےٚ ناو آوُے وُنہِ تہِ یِمن کنن گاش، ژےٚ چھُے یتھ مُترُن چھوٚکمُت 2.4۔ ڈی سی آفسس نِش۔ تِموٕے نا، تِموٕے۔ اوا، دوٚپُکھ فارم چھُے برُن تہٕ پتہٕ بوٚر مےٚ تٔتتھٕے۔ وَنہ میٲنۍ تہٕ اعمالہِ بد۔ یِم ہمسایے یِوان کرنہِ وٕشنیر، بُخٲرٮ۪و بُخٲرۍ أنۍ بُخٲرۍ، زیُن زالان بُخارِ منٛز۔ بُخٲرٮ۪و بوٗزُم موجہِ دورٕ کرٛٮ۪کہٕ، بہٕ چھُس زوٚر۔ نا، میٲنۍ چھِ دُشمن، بوٗزتھا؟ آ۔ یِم یِوان کران وٕشنیر، یِم نہٕ گژھنٕے آز کل مسجد منٛز سیدن توٗرۍ، بوٗزتھا؟ نا، مےٚ تہِ وَنیٛاو اکھ تی کالہٕ، دوٚپُکھ برٛٮ۪ن ٹھلنہِ گژھو، پتہٕ ٲسۍ أسۍ برٛٮ۪ن ٹھلنہِ تہٕ پتہٕ بنایہِ تٔتھی ژِنہِ۔ نو لگیا، ژےٚ چھُے نہٕ کھتھٕے۔ ژےٚ وَنیٛاتھ نا تَمہِ دۄہ، دَپیٛاتھ ہے، بہٕ آسہٕ ہا نٮ۪ماز پران، سانہِ مسجد چھِنہٕ یِم بانٛگٕے پران۔ کتھٕ چھُ کران، I am just joking. کر کتھٕ، ژٕ کیٛاہ چھُکھ پھِسراے ہیوٚت کران؟ ہتا بہٕ چھُس کرٛٮ۪کہٕ دِوان۔ کرٛٮ۪کہٕ چھُکھ دِوان؟ یہِ ہنو بوٗزُم کرٛٮ۪کہٕ چھُکھ دِوان۔ ہے شاباش، وٕچھ یتھ کیٛاہ بوٗزُتھ۔ مٲنۍزیو چھُے ژےٚ گژھان کیٛاہ تام۔ بوٗزتھا، ژےٚ ما وَنیٛاتھ تَمہِ دۄہ سُہ، ہے، بہٕ تہِ آسہٕ ہا نٮ۪ماز پران، سانہِ مسجد چھِنہٕ یِم بانٛگٕے پران۔ کالہٕ ییٚلہِ لایٹ گٔے سُلی، بہٕ شوٚنٛگُس پتہٕ سُلی، نتہٕ اوس نا میچ۔ نو لگیا، ژےٚ کیٛاہ، ژےٚ چھُے کنن، ژٕ کیٛاہ آسکھ، ژٕ آسکھ وٕچھنُے یوت نا۔ مُجہِ گۄگجہِ۔ آ، کَن آس رَٹان کَن۔ یِم کَتھٕ کہِ ژےٚ تھٲومٕتۍ اَتٮ۪ن، ژےٚ کَڑ یِم نٮ۪بَر۔ ٹاس کیٛازِ چھُکھ لگاوان؟ بوٗزتھو، یِم ہمسایے یِوان بُخٲرۍ أنۍ آے بُخٲرۍ اوترٕ زیُن بَران بُخارِ منٛز، کَران وٕشنیر۔ بوٗزتھا؟ بُخٲرۍ، بُخٲرۍ۔ بُخٲرۍ اوسُس بوزان وُنُے نو۔ یِم یِوان کَران وٕشنیرا پُشنیرا، پَکھ یُکُن پَہَم تۭر لٔج۔ یِم یِوان کَران وٕشنیرا پُشنیرا، یِم ناو تَنہٕ پٮ۪ٹھ گژھان مسجد منٛزٕے، یِوان سونُے کَران وٕشنیر تٔتتھٕے۔ اَدٕ با، اوترٕ آو میون 1700 یوٚت تامَتھ بوٗٹھ۔ اوترٕ آو اَکھا نیوٗنَس پھمب کٔڑِتھ أنٛدرۍ کِنۍ، تَتھ تَل تھٲوٕن دٔجی ہوت۔ یِمو نا مونُے خانٛدر کَرُن، دوٚپُکھ أسۍ کَرو گۄڈٕ پور تہٕ پَتہٕ کَرو وارٕ کارٕ خانٛدر، دوٚپُکھ سیرٮ۪س زٕ گاڑِ تہِ اَنو۔ ژےٚ وَن گۄڈٕ کَن مِشیٖن۔ مِشیٖن، مِشیٖن، کَنَن، کَنَن، مِشیٖن، کَنَن۔ مِشیٖنو؟ اَوا، اَوا۔ ناو تِمَن نَے چھَیی، تِمَن چھِ دانہِ مِشیٖن، سۄ لَگہِ با؟ کیٛاہ چھُکھ زَن وَدان ہیوٗ؟ ہے، وَدان تا وَدان، وَدٕ کَتھٕ وَدٕ کَنَن چانٮ۪ن۔ ناو، وۄنۍ چھُکھ پانَس ترٛاو، سٲنۍ کٲم ٲس یی۔ تُہٕنٛز کٲم ٲس یی۔ وۄتھ لَگے، أسۍ اَژو اَندَر، أسۍ کَرو بُخارِ تَل وٕشنیر بُتھ۔ چانیو یِمو کَنو کھیوٚس بہٕ، بیٚیَن کھیوٚس چِلاے کَلانَن۔ وۄتھ تھوٚد۔ ژٕ کیٛاہ چھُکھ مےٚ کَنَن لَمان؟ کِہیٖنۍ نا، بوزان چھُکھ نا ترٛٹھ۔ بہٕ ہا، کیٛاہ؟ بوزان چھُکھ نا ترٛٹھ۔ وۄتھ ہو۔ سُہ ہاو گژھی اوٗرۍ، بیٚیہِ گژھی شِکمَس۔ وۄنۍ میٲنِس مٲلِس گژھُن کینٛہہ، تٔمِس وَنیٛاو مےٚ تَمہِ دۄہ، مگر آز چھَنہٕ أنمٕژ لیٹریٖن برونٛٹھٕے پَہَم۔ ہتا، ہتا، جانہٕ مرگا زنٛگ زٲلِس منٛز کوٚت ژَکھ؟ ہتو۔ نٮ۪بر نیر تو۔ مےٚ ہا دوٚپ، یہِ کَتہِ آیہِ اَنو کۄنٛڈل نیٖرِتھ باتھ روٗم منٛز، لیٹریٖن منٛز؟ ژٕ کیٛاہ ہاو ییٚتٮ۪ن لیٹریٖن ہیوٗ بنوومُت پان؟ لیٹریٖن پھٕٹیو یہِ یٔڈ۔ گۄڈٕ وَنَے ژےٚ بہٕ اَکھ کَتھ، بہٕ وۄتھٕ اَکھ پیٚیَم یاد۔ عمرو لگئی بلائے، بلائے، کوئی ہمیں بچائے، بچائے۔ وندنو کٔرٕم کلائے، کلائے، کوئی ہمیں بچائے، بچائے۔ ژےٚ مےٚ اوس باسان گۄڈٕنِکۍ پٮ۪ٹھٕے ژٕ چھُکھ یِموٕے ژھاولیو منٛز۔ او، بہٕ ترٛاوَے دوگو، بوزٕے یورُک۔ وَنہٕ۔ بہٕ ژایاس صُبحٲے لیٹریٖن منٛز۔ آ۔ أرجنٹ اوسُم مِس کال آمٕژ، اَہَن مےٚ دِژ نہٕ۔ کینٛہہ۔ بہٕ ژاس یورٕ، ژےٚ سَرَس خٲر ٲسِن، تَتہِ وٕشنیرٕے وٕشنیر۔ مےٚ دوٚپ، پانَس چھُنہ صلاح۔ مےٚ سوٗنٛچ پَتہٕ دٮ۪ماغَس، مےٚ کوٚڑ ترٛپال کھنٛڈ۔ کیٛاہ کٔڑٕم؟ ترٛپال کھنٛڈ۔ بَس ژھٕنِم پانَس أنٛدۍ أنٛدۍ ؤلِتھ، کُس وٕشنیر، کُس وٕشنیر؟ دَپ ژٕ، ژےٚ تھوٚوُتھ سُہ صفا چاٹھ کٔرِتھ نا؟ تَتھ تھٲیی مےٚ ڈنٛڈٕ کٔٹۍ ژور کھڑا تَتٮ۪ن۔ اَہَن، وَن زَن اَژِ تور اِنسان، ژےٚ چھےٚ نہٕ شرم تہِ گژھان؟ اَہَن، ژےٚ ٲسٕے نہٕ، اَسہِ چھَنا؟ أسۍ حظ چھِ ماڈٲرٕن زمانٕکۍ۔ کیٛاہ ہاو؟ أسۍ حظ گۄڈٕ وٕچھ، گونٛژھ آو، گونٛژھ، یِم چھِ أنٛٹِس منٛز سیٚدیمژٕ۔ نیر یِم کاسنَے، بہٕ کاسنَے نہ شرٛاپچہِ سۭتۍ گرِ یِم۔ مونچھیں ہوں تو نتھو لال جیسی ہو، ورنہ نہ ہو۔ او، چاہتا فرسات نتھو لال پانس یاد، نیر، نیر۔ وۄنۍ ٲسٕکھ لیٹریٖن ٹھیٖک، وۄنۍ گوٚو کرٛہُن چھُے رنٛگ، یُتُے چھُ ڈیمیج۔ نیر نٮ۪بر۔ السلام علیکم۔ وعلیکم السلام، وعلیکم السلام۔ سیوٚد چھے گٔمٕژ بکتر بند شہرٕچ، تِتھَے کٔنۍ چھے چوٹھ آمٕتۍ، بوٗزتھا؟ تو اَدٕ کیٛاہ، چِلَے کلان ہو، چِلَے کلان۔ ژےٚ کیٛاہ ہو، ژےٚ وٕشنیر چھُے زَن اَصٕل۔ ہتو زٕ موزٕ، موزٕ چھِ لٲگِتھ زٕ۔ زٕ چھِیو لٲگِتھ؟ زٕ موزٕ، اَدٕ کیٛاہ؟ اَکھ لٲگۍ زِ اَتھ بٕتھِس تہِ، 25 چھے گٔمژٕ تۭرِ سۭتۍ۔ یہِ ہا گژھان ژھٹہِ سۭتۍ، چِلَے کلان تہِ ووت نا۔ اَہَن، چِلَے کلان۔ سرٛان کریٛاو تھو؟ پوٚز نہ، مےٚ ؤنۍ زِ حقیٖقت۔ بہٕ تہِ وَنَے یورٕ پوٚز۔ سرٛان ہو کریٛاو مےٚ پرکہِ جوٗنَس منٛز۔ دَپ ژٕ، ژٕ چھُکھ میٛٲنۍ پٲٹھی نا وایڈٕے۔ اَدٕ کیٛاہ ہو؟ مےٚ ہا تھوٚو ڈاکٹرن بنٛد، بہٕ وَنے پَزر، بہٕ کَرٕ ہا بٔلۍ پنٛنِس زُوَس گِنٛدُن، یہِ گوٚو غلط مےٚ نِش۔ اِسلام تہِ چھُ وَنان، زُو بَچاوُن چھُ فرض۔ اَہَن، سرٛان کَرو بیٚیہِ ؤری، کَرو جوٗن یی نا، زَنَے روزِ سُہ کھٔٹِتھ۔ نو، اَدٕ کیٛاہ یی نا جوٗن؟ چِلَے کَلان کیٛاہ ہو 40 دۄہَن؟ اَہَن، 40 دۄہَن بیٚہمو أسۍ أنٛدرٕ کَنۍ، کھٮ۪مو رازما دال۔ کھٔسۍتَن بَنٛلوار۔ پَتہٕ یی نا بٕتھِ جوٗن۔ یی نا جوٗن، نا بٕتھِ یی نا سرٛان کرنہٕ، زَنَے تہٕ موٗد تیُتُے جوٗنَس کال۔ منٛز مَتھو سیٚکہِ ٹرٛک، ٹرٛکو اَنو بیکلا۔ اَہَن۔ سیٚکہِ سۭتۍ تُلو مَل۔ کِنہٕ کَرو سرٛان؟ تہٕ کَرو۔ تیٚلہِ کَرو سرٛان، مےٚ باسان۔ ہو، مےٚ کیٛاہ، یہِ کیٛاہ لٔگۍ مےٚ ہارٹَس دَرٕ گژھنہِ، یِہوٚے چھِ مےٚ پرٛابلِم، نَتہٕ نا گژھِ کینٛہہ۔ بَس مےٚ چھِ گژھان دَرٕ ہِش۔ تو اگر بہٕ تھۄکہٕ سرٛیٚہہ کَرٕ نا وٕنۍ، پَتہٕ کَرٕ نَرِ کُن یی مَلَر، رینٛچ ہاو چھُ وۄتھان۔ تو تَمیُک گوٚو سہلٕے بیکلا۔ مےٚ حظ چھُ آبَس کُن وٕچھِتھ اَژان آز زُو زُو لَگان۔ وۄتھ کَرو سرٛان۔ اَہَن کَرو، مےٚ باسان۔ ذِمہٕ دار روزِ کھا مےٚ؟ اَہَن، بہٕ ہا روزَے ذِمہٕ دار۔ وۄتھ۔ اَدٕ وۄتھ تیٚلہِ۔ بسم اللہ کٔرِتھ۔ جلدی۔ آز لگاوو سرٛان أسۍ۔ دِ نظر، بٹن اوس عادت گۄڈٕنِکۍ پٮ۪ٹھَے، بوٗزتھا؟ پرٛٮ۪تھ کُنہِ جایہِ دِژ تِمو پنٕنۍ مূर्ति دٲرِتھ۔ یہِ وٕچھ شِو جی۔ ہتو بیکلا کیٛاہ گوٚو؟ مےٚ حظ چھُ باسان یہِ چھُ اِنسان۔ کلر چھُس نا۔ تو یہِ حظ چھُ حسن کٕرکٕر بیکلا سانہِ محلُک۔ ژےٚ چھُتھ لوٚگمُت۔ ہتو۔ پنن، پنن، پنن۔ پنن بیکلا۔ میانہِ موٗجوٗب أمِس چھُ نکوٲڑۍ پکوٲڑۍ جام۔ تو درٛاو واش نار تہِ حظ اوٚن چانہِ موٗجوٗب۔ یہِ دِ نظر، گۄڈٕ چھَنہٕ أمِس ییٚتہِ پٮ۪ٹھ کٲلۍ کٮ۪تھ تام ماگ سرٛان کرنہِ۔ اَہَن، اَدٕ کیٛاہ؟ یِمن دوا ٹھانٛڈ سۭتۍ کرنہِ سرٛان، یہِ دِ نظر میٲنۍ بوتل۔ تو ژےٚ چھُے ترُچکی گوٚمُت کھڑا، یہِ دِ نظر۔ تو گوٚبرا، بہٕ درٛایا ڈیوٹی، مےٚ دوٚپ بہٕ کَرٕ سرٛان، مےٚ لٔج تۭر، مےٚ بَنیو لۄکہٕ پہٕ۔ یَتھ، اَتَے میانہِ موجے۔ یَتھ دِو بیکلا، شیٖشہٕ محل لوٚگ نَرِ۔ گوٚو مےٚ ترٛایو کَلَس آب، یَتھ گٔے یِم تیٖر کھڑا یِتھ کٲٹھۍ، یِتھ کٲٹھۍ۔ اَہَن بیکلا، ژےٚ چھے نہٕ پَے یہِ چھُ قونوٗنی جُرُم۔ مےٚ بَنیو چاینیٖز بٔڈٕ ییٚتہِ۔ یہِ گٔے سیوٚدُے گوٗلۍ آز۔ نریندر مودیَن ووٚن راتھٕے نِوزِ منٛز، دوٚپُن، ییٚمہِ آبَس سۭتۍ کوٚر سُہ زٲنۍزیو پَنٕنۍ جان پانَے ذِمہٕ دار۔ مےٚ لٔج ییٖژاہ تۭر۔ تو بیکلا، أسۍ چھِ جوٗنَس منٛزٕے ٹھیٖک، أسۍ کَرو بیٚیہِ ؤری جوٗنَس منٛزٕے سرٛان، أسۍ نیرو۔ أسۍ ہا پرٛارو جوٗنسٕے۔ پَکھ تُل نہٕ، أسۍ ہا پرٛارو جوٗنسٕے۔ گَرِکٮ۪ن کٔرۍزیو فون، کانٛگرِ شیٖرِو۔ یا الہی پروردگارا، مےٚ کیٛازِ پھُٹ یہِ بَس کارڈ؟ اگر سارنٕے بَس کارڈ ٹھیٖک، بہٕ کیٛازِ چھُس بوزان مٔہنِیَن ہُنٛد چھُس نہٕ بہٕ بوزنٕے، زنانَن ہُنٛد چھُس بوزان، ہے؟ یہِ شانتی ٲس آسان 90۔ نو لگہِ یَتھ، ژےٚ ٲسٕے 1990 تہِ یُتھُے، ژےٚ نِش 2040 تہِ یُتھُے۔ دِلس دُبراے چشمن بے قرٲری، چلے کلاناو سۭتۍ أنِن بٮ۪مٲری۔ دۄہے اوسُکھ یِہوٚے کھٔنۍ وۄتھراوان۔ اے، زن چھے نہٕ وسنٕے۔ کتہِ لوٚگُکھ یور؟ بہٕ لوٚگسٕے نِوٕز رِپورٹر، نِوٕز رِپورٹر۔ نا، مےٚ حظ ژھٕنی ترٛٲوِتھ، دٔپزٮ۪کھ سُہ یی نہٕ کامہِ وامہِ کینٛہہ۔ کیٛاہ حظ ژھٕنی ترٛٲوِتھ؟ ٲری کُشی۔ او، ییٚتہِ کٔمۍ تُج ٲری کُشی؟ بہٕ لوٚگُس نِوٕز رِپورٹر، 4000 تنخواہ، 4000، نِوٕز رِپورٹر، 4000 تنخواہ، نِوٕز رِپورٹر۔ کانو کوٚڑُتھ، مطلب، مےٚ تہِ ہا اوس۔ کیٛاہ ہاو؟ ژےٚ ہوت چھُیا؟ کیٛاہ ہاو؟ دود اوترٕ۔ اے خۄدا، تٔمۍ کیٛاہ وَنیٛاوُے ڈاکٹرن، ڈاکٹرن کیٛاہ وَنیٛاوُے؟ مےٚ ہاو کھیوٚو، ژےٚ کھیوٚوتھا؟ تو لوٚگ اَتھ یہِ ٹاس، بیٚیہِ پھٕٹیا یِم کَن۔ دوٚپ مےٚ، بہٕ لوٚگُس نِوٕز رِپورٹر، نِوٕز رِپورٹر لوٚگُس۔ ووڑ کیٛازِ کٔرِتھ؟ ووڑ چھُس بہٕ بوزان بیٚیہِ لٮ۪کھ لٮ۪کھ۔ تو مےٚ حظ چھُ وَنان نِس گاڈ اِنگلِش، بہٕ ہا ترٛاوَے دَنٛدَن دَب، یہِ کَران پھِسرایی ہوت۔ ہتے نہ، کُلچو چھُنہٕ بوزان، نہ مےٚ تو۔ یہِ کَتہِ لوٚگُکھ پاورَس؟ کیٛاہ حظ یہِ؟ یہِ گوٚو گوٚمُت کھڑا۔ اے، یہِ حظ چھُ بیکلا، یہِ گوٚو سٹایل۔ کیٛاہ لوٚگُکھ؟ بہٕ لوٚگُس نِوٕز رِپورٹر، مےٚ چھُ وۄنۍ گژھان پننہِ محکمُک ناوٕے مٔشِتھ۔ بہٕ لوٚگُس نِوٕز رِپورٹر، 4000 تنخواہ، انٹرویو دِکھا تَتہِ؟ کیٛازِ نہٕ؟ دِکھو، یَتھ کَتھ کیٛاہ بوٗزتھ؟ بہٕ ہا دِمہٕ پگاہ۔ پگاہ چھُے، پگاہ دِکھ ژٕ انٹرویو، بوٗزتھا؟ یُتھ اَسہِ عزت ہیوٗ روزِ۔ گۄڈٕنیتھٕے نِمتھ بہٕ، بوٗزتھا؟ نیر، نیر، دٔپزٮ۪کھ سُہ یی شامن۔ ہتا پگاہ ہاو صُبحٲے۔ صُبحٲے ہو؟ بُتھ چھٔلِتھ ییٖزِ۔ آ، مےٚ کیٛاہ چھُ کرُن؟ ژٕ چھَل تہٕ یا مت چھَل تہٕ مےٚ کیٛاہ؟ ہتا دوٚپمَے بُتھ چھٔلِتھ ییٖزِ۔ تو کرٛیم تہِ ہا مَتھٕ، نیر وۄتھٕ۔ اچھا، دربدر چھُ چانٮ۪ن کَنَن۔ ہے، پھسنہِ یا کُنہِ جایہِ اِنکاوُنٹرَس منٛز یِم کَن چٲنۍ۔ کَتہِ چلان؟ اما کٔژ چھِ پھٔسِتھ؟ أمِس پتہ وَلَے بٲلۍ، ہا؟ أمۍ سٕنٛز چینل گژھِ گژھٕنۍ پگہٕے بنٛد، ییٚتہِ دِم انٹرویو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میں آپ کا میزبان غلام محمد کچھ کچھ ہوتا ہے۔ تو آج ہم کھڑے ہیں موقع واردات پہ، جہاں کل دو لوگوں کی موت ہوئی ٹھنڈ کی وجہ سے، جن کا کہرا جم گیا تھا۔ تو ہم ابھی بات کریں گے جو وہاں پر موقع واردات پہ اپنے آنکھوں سے جو دیکھا انہوں نے، اپنے کانوں سے جو سنا، تو ان سے ہم بات کریں گے۔ السلام علیکم۔ مذاق چھُ کران بُزرگ اِنسانس، سلامٕے کٔرۍ زِ ہے۔ سُہ تہِ زوٚرُے۔ تہٕ تۄہہِ کیٛاہ وُچھوٕ راتھ موقع وارداتس پٮ۪ٹھ، کیٛاہ دٔلیٖل ٲس تَتہِ؟ نہ، مےٚ تہِ چھُ باسان تی، اگر نہٕ مےٚ یِم اَتھٕ پنٛج وَتھٕ پنٛج آسن لٲگِتھ، بہٕ مَرٕ۔ غمزدن دِل پھٔلِن خۄدا بوٗزِن۔ دوٚپمی، رۄپیہِ ہتھو دِمے پتہٕ، رۄپیہِ ہتھو دِمے۔ وَن، وَن، کیٛاہ ہے، چھُ؟ بیکلہٕ، وٕچھ، یٔڈ کیٛاہ درٛاوٕے واش، دوٚپمی۔ ژےٚ کیٛاہ وٕچھُتھ راتھ تَتہِ؟ اگر تِم زٕ نفر ٲس، شِشمہٕ لوٚگمُت، دٔلیٖل کیٛاہ؟ یَتھ وَنٛدَس نِش بَچو کِتھ کٔنۍ أسۍ؟ بَچُن چھُ پانَس تام، وُشنیر گوٚو کَرُن، مےٚ چھا پَتہ، تہِ سُہ اوس درٛامُت ملکہٕ موتَس سرٛان کَرنہِ۔ آز چھا سرٛان کَران یِتھِس موسمَس منٛز؟ نہ، اَتھ ہے دِژ اوترٕ پیشن گویی تِمو۔ اَدٕ مۄکلیو قٕصَے، تٔمِس کٔمۍ دَپیٛا سرٛان کَرُن؟ نیر لگے نیر۔ دِ رۄپیہِ 100۔ رۄپیہِ، ہے بیکلہٕ، پَتہٕ دِمَے نا، وۄنۍ مےٚ ووٚن ٹَر۔ وۄنۍ چھِ نیوٗز۔ مےٚ ووٚن ٹَر۔ تو دیکھیے آپ نے آج کی نیوز کہ کیا ہے، ٹھنڈ کی وجہ سے کتنے لوگوں کی شدید طور سے موت ہوئی ہے۔ تو ٹھنڈ سے بچیے اور ٹھنڈ سے بچائیے، یہ ہمارا نویدن ہے سرکار سے بھی اور آپ لوگوں سے بھی۔ باقی اللہ حافظ۔ اوہ، کیٛاہ اوس؟ تۭرِ لہر چھِ یِوان، زَن چھِ یِوان سیوٚدُے واوٕ ژھٹہٕ کیٛاہ۔ مول، یہِ کَتھ کُن لوٚگ مےٚ یورٕ کوٚٹھ؟ تہٕ ژےٚ چھُتھ موٗڈ دیُتمُت دٲرِتھ حمامَس۔ یہِ کیٛاہ ہاو؟ یہِ کَتھ ہیوٗ پھٮ۪کھ؟ تہٕ لُکھ چھِ زالان مسجد منٛز حمامَس۔ مےٚ دوٚپ، چھُنہ صلاح، مےٚ لاگناے پوترِ پانسٕے۔ مےٚ دوٚپ، بہٕ لاگہٕ پانسٕے۔ ژےٚ چھا پَے کیٛازِ؟ أنیٛاو نہٕ سُہ بٕلے اَیر، سُہ چھُ صرف وٕچھنہٕ خٲطرٕ۔ پاور ما چھُ یِوان؟ مےٚ دوٚپ، تہٕ یارٕ۔ تَتھ ہے لیٖکھتھٕے چھُ آسان، کٔشیٖرِ ہٕنٛدِس بٕلے اَیرَس گوٚو لیٖکھتھٕے، use for summer. Use for summer. Only. وَندَس چھُنہٕ ییٚتہِ بٕلے اَیر پٕلے اَیر۔ وَندَس چھَنہٕ بٔتۍ ییٚتہِ کُنہِ لَگان۔ تیٚلہِ کوٚر نو مےٚ ٹھیٖک کٲم، مےٚ ژھُن أنٛدٕرۍ کِنۍ موٚنٛڈ۔ اَے، اَصٕل ہے کوٚرُتھ، ژےٚ پانہٕ تہِ چھُکھ موٚنٛڈُے، ژےٚ کۄٹھَس تُلُتھ۔ اوترٕ اوس أنِم سُہ دۄن رٮ۪تَن غٲب، مےٚ لاگنایہِ نو پوترِ شانَن پٔتۍ کِنۍ۔ اَصٕل ہے کوٚرُتھ، اَصٕل، اَصٕل کوٚرُتھ۔ مےٚ دوٚپ، ہمسایہِ ژور تہِ یِن وٕشنیر کَرنہِ۔ یہِ بَتہٕ اوس گوٚمُت تُرُن، بوٗزتھا، وۄنۍ ترٛوو مےٚ تَتھ ہُہ بایلَر حالا۔ بایلَر ترٛوو مےٚ۔ یو ییٖژ تۭر اورٕ۔ اورٕ چھُ کَن ژھٮ۪نان تۭرِ سۭتۍ، یہِ دِ نظر۔ یہِ مٮ۪کناوِ تہِ سا ما چھُنہٕ پھٮ۪رن لٲگِتھ۔ مگر وۄتھ یَتھ ژٕ بَتہٕ، ژےٚ کوٚت چھُ تِلہٕ دار پھٮ۪رن ژھُنمُت نٲلۍ تو؟ تو کاری چرنا، آزو چھُ چِلَے کلان، آزو چلہِ کینٛہہ تہِ۔ اَکھ مِنٹ کر ژٕ۔ گۄڈٕ کَتھ چھُ یہِ مٲلِش چٲنِتھ؟ ژٕ چھُکھ نہ بوزان یہِ کٕم فوش کلام چھُ وَنان مٲلِش چٲنِتھ؟ تو اَدٕ بہٕ کیٛاہ کَرٕ، چھُکھ تہٕ وۄنۍ کَتہِ دِمَس پھٲسۍ؟ تو یہِ ہا لوٚگ کھۄڈ منٛڈیُک دُہ، یہِ ہا لوٚگ یہِ منٛڈیُک دُہ۔ اَہَن، مگر ییٚمِس حظ چھُ، یہِ ہا گوٚو یہِ دُہی میون مول، یہِ ہا گوٚو دُہی۔ یِتھ کٔنۍ ژےٚ مکایہِ پٮ۪ٹھ چھَنہ دُہی گژھان، تِتھَے کٔنۍ گوٚو یہِ دُہی۔ تو وٕچھو کٔڑ۔ ژےٚ آیو مُشُک، ژےٚ آیو مُشُک۔ تَوٕ چھُ دَزان۔ دَزان چھُ۔ أسۍ نیرہوے، بوٗزتھا؟ بیٚہہ رۄبَس حوالہٕ۔ مُشُک ما ووت؟ تۭر وُڈ نا، تۭر ژَلہِ نہٕ ییٚتہِ، نہ ژَلہِ ییٚتہِ تۭر تہٕ نہ یی پاور۔ کیٛاہ حظ یہِ؟ حالا چھُنہ چِلَے کلان۔ پاورُک رٔٹۍ زِ نہٕ آشا اُمیدا کِہیٖنۍ تہِ۔ کینٛہہ۔ ژٕ گژھکھ پاورٕ تہِ، مگر پاور یی نہٕ کینٛہہ۔ مےٚ کوٚر اَصلٕے، مےٚ لاگنوو موٚنٛڈ۔ اَصٕل۔ وۄتھو، وۄتھو، نیرٕ ییٚتٮ۪ن، یہِ وٕشنیر کرنہٕ۔ مگر مُشُک تہِ ووت، پوٚز کَتھ چھِ یِمَن ہٕنٛز۔ کیٛاہ ہا گوس نو، مےٚ چھُ دامنَس زوٚد گوٚمُت۔ چھُکھ زَن فیٖتہٕ لوگمُت کھارن ژَٹنہٕ خٲطرٕ، گٔے ترٛٹھ۔ وٕچھِو تُہۍ سون یہِ نوٚو ویٖڈیو، اَسہِ چھِ اُمید تۄہہِ آسِوٕ ویٖڈیو پسنٛد آمُت زبردست۔ بیٚیہِ یِم زٕ نفر چھِ، یِم گٔے کۄلگام راوُنٛڈٲرسٕکۍ نفر زٕ، یَتھ پٮ۪ٹھ زَن سون نیکسٹ ویٖڈیو مُخبِری پارٹ 3 گژھِ ریلیٖز۔ سارنٕے چھِ گُزٲرِش، چینل کٔرِو سبسکرایب کۄلگام راوُنٛڈٲرٕس، تَتھ پٮ۪ٹھ یی مُخبِری پارٹ 3۔ تہٕ مےٚ باسان کٲلۍ کٮ۪تھ شامَن گژھِ سُہ ریلیٖز۔ کٲلۍ کٮ۪تھ شامَن۔ کٲلۍ کٮ۪تھ شامَس گژھِ سُہ ریلیٖز۔ اَسہِ چھِ اُمید سُہ ویٖڈیو تہِ ییٖوٕ تۄہہِ پسنٛد تہٕ یہِ ویٖڈیو تہِ آسِوٕ تۄہہِ آمُت پسنٛد۔ انسٹاگرام۔ باقٕے انسٹاگرام، انسٹا I D چھِ سٲنۍ میٖر عمر آفِشَل، ییٚتہِ زَن سٲنۍ مطلب یِم بِہاینٛڈ the scenes آسن کھسان۔ تہٕ یہِ ویٖڈیو کھسہِ، اَتھ سۭتۍ کھسن سٲنۍ بِہاینٛڈ the scene تٔتھۍ پٮ۪ٹھ، سانہِ انسٹا I D پٮ۪ٹھ۔ بِلکُل۔ باقٕے اللہ۔